مٔنزِل کۭتیٛاہ اَسہِ کرٛیٖٹھ پیٚیِن، زنجیٖر کٔرِتھ اَسہِ قٲد تھٲوِتھ۔ مٔنزِل کۭتیٛاہ اَسہِ زنجیٖر کٔرِتھ اَسہِ قٲد تھٲوِتھ، زنجیٖر کٔرِتھ اَسہِ۔ میٖسم بٔنِتھ کھٔسۍ تہٕ دارس۔ میٖسم بٔنِتھ کھٔسۍ تہٕ کرِ یہِ کاروان علی علی۔ ولیوں کا سہارا، جبار نہارا، سجاد کا خطبہ، زینب کا لہجہ، عباس کا نعرہ، حسنین کا نعرہ، مولائے کمبر، آقائے ابوذر، سلمان کا رہبر، کہہ مالک اشتر، کہہ مالک اشتر، نعرہ حیدری، حیدری۔ من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم. يا علي مدد عليه السلام. گۄڈٕ چھُس بہٕ پننہِ طرفہٕ مولوٗدِ کعبہ سٕنٛدِس زایہِ دۄہس پٮ۪ٹھ مُبارک باد پیشی کران۔ زانان چھِو تُہۍ، مومِن چھِو آز تٔمِس جناب سٕنٛزِ مجلِس منٛز جمع گٔمٕتۍ، یُس زن بادشاہ نجف چھُ، یُس زن علی ولی اللہ چھُ، یُس زن جانشین رسول چھُ، یُس زن مومنن ہُنٛد امیر یعنی امیر المومنین علیہ السلام چھُ۔ اور مےٚ چھُ یقین دِلس کہِ آز یتھ مجلِس منٛز یُس تہِ دُعا یی کرنہٕ، تتھ چھُ خداوند تعالیٰ سٕنٛدِس بارگاہس منٛز قبولیت یقینی۔ لہذا تازٕ مرحوٗمن ہٕنٛدِ ناوٕ بیٚیہِ مطلب لیوٚکھمُت، مےٚ چھُ اتھ عنوانٕے تھوٚومُت علی، یعنی کہِ سٲنۍ پہچان تہِ چھِ یِہوٚے۔ آز آو بٔنِتھ کعبُک، آز آو بٔنِتھ مہمان علی علی۔ آز دُعا رَٹہِ، ہاں؟ آز آو بٔنِتھ کعبُک مہمان علی علی۔ خالقن دِژ قبلس نٔو پہچان علی علی۔ آز آو بٔنِتھ کعبُک، آز آو بٔنِتھ مہمان علی علی۔ خالقن دِژ قبلس نٔو پہچان علی علی۔ ابو جہلس ہیوٚتُن نار، ابو جہلس، ابو جہلس ہیوٚتُن نار، ابو جہلس یام یہِ کنن گوس۔ ابو جہلس ہیوٚتُن نار، یام یہِ کعبُک دیوار شِٹاف گوٚو، بوٗزِتھ شانے علی علی۔ ابو جہلس ہیوٚتُن نار، ابو جہلس ییٚلہِ یہِ کنن گوس، ییٚلہِ یہِ کعبُک دیوار شِٹاف گوٚو، کعبُک دیوار بوٗزِتھ شانے علی۔ اَمہِ پتہٕ کیٛاہ کوٚر؟ ییٚمہِ ساتہٕ فاطمہ بنت اسد کاہ رجب چھِ اَتھ خانہ کعبس منٛز، 11 رجب چھِ اَتھ خانہ کعبس منٛز آسان، پتہٕ چھُ سُہ 13 رجب۔ وۄنۍ گوٚو چشمہ واہ کَرِ سٲنۍ مولاہن کینٛہہ۔ اَمہِ پتہٕ یہِ دیُت أمۍ کٔمِس؟ پیغمبر صٲب صلی اللہ علیہ وآلہ وسلم سٕنٛدِ کۄچھِ منٛز۔ پتہٕ کیٛاہ چھُ پیغمبر صٲب کیٛاہ چھُ کران؟ نبی پننہِ کۄچھِ پٮ۪ٹھ تھایس۔ توجہ چھُ گژھان۔ نبی پننہِ کۄچھِ پٮ۪ٹھ تھایس۔ نبی پننہِ نبوتُک شیٖر چایس۔ اَمہِ ساتہٕ ٲسۍ یِم تمام وارِ منٛز یِمن ٲسۍ جمع، تمام قبیلہٕ ٲسۍ جمع گٔمٕتۍ۔ ییٚمہِ ساتہٕ یہِ نوٗرٲنی روے وٕچھُکھ علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد، کٔمِس؟ نبی سٕنٛدِ کۄچھِ منٛز۔ یِمو کوٚر سوال، رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ دوٚپُس، یا رسول اللہ، یا محمد صلی اللہ علیہ وآلہ وسلم، تُہۍ ؤنۍ تو أمِس نوٗرٲنی بچس، أمِس ناو کیٛاہ چھُ؟ أمِس ناو کیٛاہ چھُس؟ رسول اللہ صلی اللہ علیہ وآلہ وسلم ووٚن یِمن، دوٚپنکھ، یہِ ہسا تھاو عظیٖم گرس منٛز، أمِس روزِ ناو تہِ خداے عظیٖم۔ اَمے ساتہٕ آو جبرائیل امیٖن علیہ الصلوۃ والسلام۔ أمۍ کیٛاہ ووٚن پیغمبر صلی اللہ علیہ وسلم، ییٚلہِ أمِس بجا، پتہٕ کیٛاہ ووٚننس؟ دوٚپنس، خدایَن ووٚنُے، "انت الاعلیٰ، ھذا علی"، بہٕ چھُسے اعلیٰ، یہِ چھُے علی۔ اَمہِ ساتہٕ گٔے یہِ کُنی کرٛٮ۪کھ گٔے یِمن قبیٖلس منٛز گٔے سارنٕے کرٛٮ۪کھ، یِمو سارنٕے لوگ اَتہِ وَنُن، کیٛاہ لوگُکھ؟ علی، علی، کیٛاہ لوگُکھ وَنُن؟ حیدر، حیدر، یا حیدر، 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 یا حیدر، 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 یا حیدر، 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 یا حیدر۔ میرا مولا، تیرا مولا، میرا مولا، تیرا مولا، میرا مولا، تیرا مولا، میرا مولا، تیرا مولا، ہم سب کا مولا حیدر، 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 یا حیدر، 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 توجہ تُہُنٛد چھُس یژھان۔ نبی پننہِ کۄچھِ پٮ۪ٹھ تھایس، نبی پننہِ، نبی پننہِ کۄچھِ پٮ۪ٹھ تھایس، نوبتُک شیٖر چایس۔ نبی پننہِ کۄچھِ پٮ۪ٹھ تھایس، نوبتُک شیٖر چایس۔ یام تھوونس ناو علی، یام تھوونس، گوٚو وِردِ زبان علی علی۔ اَمہِ پتہٕ کیٛاہ سا گوٚو؟ اَمہِ پتہٕ ٲس نا یِمو ٲس نا رسم اکھ تھٲومٕژ اَتہِ۔ یِمو ٲس رسم اکھ تھٲومٕژ اَتہِ، یُس تہِ نو مولوٗد بچہٕ اوس آسان، تٔمِس ٲس اکھ کٲشِر پٲٹھۍ یِمو کہاوت اکھ ٲس تھٲومٕژ، سُہ خانہ کعبس اوس نیران سُہ سرُپھ، ییٚمِس نہٕ تحفہٕ دِیہِ ہا، کٲشِر پٲٹھۍ سُہ اوس نہٕ یِوان پننِس مٲلِس ماجہِ ہُنٛد ماننہٕ۔ ییٚمِس نہٕ تحفہٕ دِیہِ ہا، تٔمِس اوس، سُہ اوس یِوان وَنان حلال زادٕ۔ اَمہِ پتہٕ کوٚر یہِ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، أمۍ کوٚر یہِ نو مولوٗد ابو طالب علیہ السلام سٕنٛدِس کۄچھِ منٛز۔ یہِ ترٛووُن ابو طالب علیہ السلام سٕنٛدِس کۄچھِ منٛز۔ ابو طالب علیہ السلامس، أمِس ووٚنُکھ عربہٕ کٮ۪و منٛز باقیو یِمو قبیٖلو، دوٚپُس، ژٕ چھُکھ قبیٖلُک زیُٹھ، وَل سا۔ وۄنۍ ہسا چھےٚ یہِ رسم پالٕنۍ۔ وۄنۍ چھےٚ یہِ رسم چھےٚ پالٕنۍ۔ دَپان ابو طالب علیہ السلامن چھِ اَمہِ ساتہٕ مُسکراہٹ کٔرمٕژ۔ ابو طالب علیہ السلامن چھِ اَمہِ ساتہٕ مُسکراہٹ کٔرمٕژ۔ پتہٕ کیٛاہ گوٚو اَمہِ سۭتۍ، اَمہِ پتہٕ کیٛاہ سپُد؟ کِتھ پٲٹھۍ؟ دَپان ابو طالبن ییٚلہِ پتھر تھوو، ابو طالبن ییٚلہِ جٲہلو سرُپھ یَلہٕ ترٛوو۔ توجہ چھُ زن بوزُن۔ ابو طالبن ییٚلہِ پتھر تھوو، ابو طالبن ییٚلہِ جٲہلو سرُپھ یَلہٕ ترٛوو، جٲہلو سرُپھ، حیدر ؤنِتھ ترپچ کَرٮ۪کھ۔ حیدر بٔنِتھ بنیو پیمان علی علی۔ چونکہ خانہ کعبن اوس احسان کوٚرمُت أمۍ سٕنٛدِ ماجہِ پٮ۪ٹھ، فرمٲومٕتۍ تَس پٮ۪ٹھ، تٔمۍ ٲس أمِس جاے رٔژھمٕژ۔ لہذا مولا علی علیہ السلامس تہِ اوس یہِ احسان یاد۔ وۄنۍ أمۍ کیٛاہ کوٚر وۄنۍ أمۍ خانہ کعبہٕ خٲطرٕ کیٛاہ کوٚر مولا علی علیہ السلامن؟ خانہ کعبہٕ پاک کوٚر، یہِ اوس نا بُت خانہٕ بنیومُت۔ کیٛازِ اَتہِ ٲسۍ یِمو قبیٖلو پنٕنۍ پنٕنۍ بُت کٔرمٕتۍ نصب ٲسِکھ کٔرمٕتۍ اَتہِ۔ خانہ کعبہٕ پاک کوٚرُن، خانہ کعبہٕ۔ بُتو نِش صاف کوٚرُن۔ خانہ کعبہ بُتو نِش، خانہ کعبہ پاک کوٚرُن، بُتو نِش صاف کوٚرُن۔ سوار گٔژھِتھ دوشے رسول، سوار گٔژھِتھ کرٮ۪س احسان علی۔ سوار گٔژھِتھ دوشے رسول، کرٮ۪س احسان۔ نفسِ رسول مول ہیوٚتُن شبِ ہجرت۔ زانان چھِو تُہۍ سٲری، ہاں؟ نفسِ رسول مول ہیوٚتُن۔ نفسِ رسول رٲضی کوٚرُن کردگار۔ توجہ چھُ آسان تُہُنٛد۔ نفسِ رسول مول ہیوٚتُن، رٲضی کوٚرُن کردگار۔ شبِ ہجرت عالی جنابس، شبِ ہجرت عالی جنابس۔ ونس جان علی علی۔ من كنت مولا علی علی، نبیوں نے پکارا علی علی، ولیوں کا سہارا علی علی، جب ہارے نہ ہارا علی علی، سجاد کا خطبہ علی علی، زینب کا لہجہ علی علی، عباس کا نعرہ علی علی، حسنین کا نعرہ علی علی، مولائے کمبر علی علی، آقائے ابوذر علی علی، سلمان کا رہبر علی علی، کہے مالک اشتر علی علی، کہے مالک اشتر علی علی، نعرہ حیدری، حیدری۔ جنگو آپ، اچھا، پَے اَتھ منٛز گٔے دندان مُبارک۔ حضور صلی اللہ علیہ وآلہ وسلم گٔے شہیٖد جنگِ اُحدس منٛز۔ تہٕ اَمہِ ساتہٕ تہِ آوُس بکار کُس؟ جنگِ اُحدس منٛز اَنہِ گَٹہٕ گٔے۔ جنگِ اُحدس منٛز دندانِ مُبارک شہیٖد گٔے۔ جنگِ اُحدس منٛز اَنہِ گَٹہٕ گٔے۔ دندانِ مُبارک شہیٖد۔ آن جنابس یہِ حُکُم آو۔ آن جنابس یہِ چھُے ژےٚ مہربان علی علی۔ چھُے ژےٚ مہربان۔ اَمہِ پتہٕ کیٛاہ کوٚر آن جنابن، کیٛاہ کوٚر اَمہِ پتہٕ؟ نادِ علی، نادِ علی یام پرِ۔ نادِ علی مولا جنابس گتھ کرِ۔ کیٛازِ کہِ اَمہِ ساتہٕ اوس نا یِم زَن مُشرِک ٲسۍ، یِمو اوس یہِ آن جناب حضور صلی اللہ علیہ وسلم کٲشِر پٲٹھۍ گیرٕ کٔرِتھ ٲسۍ یِم۔ دَپان تواریٖخ چھِ لیکھان کہِ ییٚمہِ ساتہٕ مولا علی علیہ الصلوۃ والسلام آو، یہِ ہسا اوس پوٗپرٕکۍ پٲٹھۍ أمِس گتھ کران۔ یعنی کہِ أمۍ نہ سا دِژ نہٕ آنچ رسالتس پٮ۪ٹھ، یعنی کہِ ولایت ٲس کران دفاع کمیُک؟ رسالتُک دفاع ٲس کران۔ وۄنۍ چھِ اِشارن منٛز، شٲعرس چھُ آسان اِشارن منٛز ووٚنمُت۔ کیٛاہ اوس وَنان؟ نادِ علی یام پرِ، نادِ علی مولا جنابس گتھ کرِ۔ نادِ علی یام پرِ، مولا جنابس مُشرِکن زیر کرِ شاہِ مردان علی علی۔ ایک مومن کھڑا ہو کے جس کو یہ پورا نعرہ آتا ہو، اگر اس کی داد دینی ہے تو کھڑے ہو کے ایک مومن کھڑا ہو جائے، وہ یہ نعرہ پورا دے گا، شاہِ مردان شیرِ یزدان۔ شاہِ مردان شیرِ یزدان، قوتِ پروردگار، لا عدا الا علی، لا سیف الا ذوالفقار۔ نعرہ حیدری، حیدری، حیدری۔ نادِ علی یام پرِ، نادِ علی مولا جنابس گتھ کرِ، مولا جنابس مُشرِکن زیر کرِ، مُشرِکن شاہِ مردان علی، شاہِ مردان۔ تَمہِ پتہٕ ییٚلہِ جنگِ خندق ییٚلہِ سپُد، جنگِ خندقس مُتعلق چھِ اَسہِ وُنیُک تام مشہوٗر تۄہہِ مومنن منٛز، مےٚ تہِ چھُ وُنیُک تام یی بوٗزمُت کہِ جنگِ خندقس منٛز فرموو حضور صلی اللہ علیہ وآلہ وسلم کہِ آز ہسا چھُ کُلہِ کُفر، کُلہِ کُفرس مُقابلہٕ چھُ، کیٛاہ چھُ؟ کُلہِ کُفرس مُقابلہٕ چھُ کُلہِ ایٖمان۔ بیٚیہِ چھُ اَسہِ بیٛاکھ اَتھ جنگِ خندقس مُتعلق بوٗزمُت کہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم پنٕنۍ قبا، پنٕنۍ زِرہ، بیٚیہِ پنُن عمامہٕ ہسا دیُت أمِس کٔمۍ؟ مولا علی علیہ الصلوۃ والسلامس۔ تہٕ پتہٕ ووٚنُن لاسٹس، أمۍ سٕنٛز ضربت دِژمٕژ، پتہٕ ووٚن، یہِ ہسا چھِ کَمہِ خٲطرٕ؟ یہِ ہسا چھُ اکھ ضربت مولا سٕنٛز ہسا چھِ سکٲرۍ عبادت کھۄتہٕ افضل۔ وۄنۍ گوٚو، راتھ یُتھُے بہٕ وٕچھان اوسُس، شہیٖد ناصر عباس ملتانی، یُس زن پاکستانُک، تٔمِس روحس پٮ۪ٹھ سوٗزتو گۄڈٕ صلوات آز۔ چوٗنٛکہِ یہِ چھُ پیغام آسان واتناوُن، اگر مےٚ کمٕے تہِ یی پرنہٕ، بہٕ ترٛاوٕ اَروَتے مجلس۔ وۄنۍ کانٛہہ پیغام چھُ آسان، یہِ چھُ ضروٗری آسان مومنیٖنن تام واتناوُن۔ ناصر عباس ملتانی ونان، دپان، ییٚمہِ ساتہٕ ہسا مولا علی علیہ السلام عمرو بن عبد ودس مقابلہٕ درٛاو، دپان، یِم زن ٲسۍ نا اتھ منٛز اصحاب، کینٛہہ منافق اصحاب، کیونکہ رسول اللہ صلی اللہ علیہ وآلہ وسلم اوس خلقِ عظیم، لہذا سُہ اوس نہٕ ہٮ۪کان تَمہِ خلقِ عظیم کہِ وجہ سۭتۍ یِمن بٕتھِس پٮ۪ٹھ ؤنِتھ کینٛہہ۔ دپان، یِم کینٛہہ اصحاب ہسا آیہِ أمِس رسول اللہ صلی اللہ علیہ وآلہ وسلمس، دوٚپس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ وٕچھِو، علی ہسا چھُ گژھان، علی علیہ السلام ہسا چھُ درٛاو گوٚمُت جنگ کرنہِ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم وَنان یِمن اصحابن، دَپان چھُ، کَتہِ چھُ علی علیہ السلام؟ دوٚپُس، ہور کیٛاہ، ہور کیٛاہ چھُ؟ دوٚپُس، یہِ چھُ کُلِ ایمان۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم، کُلِ ایمانٕے یوت نہٕ کینٛہہ، یہِ چھُ کُلِ دیٖن، یہِ چھُ کُلِ دیٖن۔ کُلِ دیٖنٕے یوت نہٕ کینٛہہ، یہِ چھُ کُلِ اسلام، یہِ چھُ کُلِ اسلام۔ لہذا اَتہِ ہسا چھِ اَسہِ یہِ کَتھ نیران کہِ یُس زَن، چوٗنٛکہِ مولا علی علیہ السلام ہسا چھُ کُلِ اسلام، کیٛاہ چھُ؟ کُلِ۔ لہذا مُسلمان بننہٕ خٲطرٕ چھُ کُلِ اسلام مانُن ضروٗری۔ اگر تُہۍ مُسلمان چھِو، تیٚلہِ چھُ علی مانُن ضروٗری۔ ہُہ چھُ کُلِ دیٖن۔ اگر تۄہہِ دیٖندار چھُو بنُن، علی چھُو مانُن۔ یہِ چھُ کُلِ ایمان۔ اگر تۄہہِ مومِن چھُو بنُن، کُلِ ایمان مانُن چھُ ضروٗری۔ یُس نہٕ مولا علی علیہ السلامس مانہِ، نہ چھُ سُہ مُسلمان، نہ چھُ سُہ دیٖندار، نہ چھُ سُہ مومِن۔ سُہ کیٛاہ چھُ تیٚلہِ؟ سُہ چھُ کٲفِر، مُشرِک تہٕ بیٚیہِ مُنافِق۔ سُہ چھُ کٲفِر، مُشرِک تہٕ بیٚیہِ مُنافِق۔ یی چھُ مےٚ یَتھ منٛز باوُن۔ دَپان، جنگِ خندق ییٚلہِ سپُد، جنگِ خندق، ٹٲٹھۍ نبیَن یی دوٚپُن۔ جنگِ خندق ییٚلہِ سپُد، ٹٲٹھۍ نبیَن یی دوٚپُن، کُلِ کُفرس فتح کرِ کُلِ ایمان علی علی۔ کُلِ کُفرس فتح کرِ کُلِ ایمان علی علی۔ اکے ضربہٕ پتھر پووُن، اکے ضربہٕ عبدِ ود ژٔٹِتھ ترٛووُن۔ اکے ضربہٕ پتھر پووُن، عبدِ ود ژٔٹِتھ ترٛووُن۔ آن جناب یہِ مدح پرِ، آن جناب یہِ کُلِ اسلام علی علی۔ دَپان، وۄنۍ انبیا کوٚرمُت یَتھ منٛز۔ دَپان، یُتھ نا بہٕ ژٕ گُمراہ گژھکھ، یُتھ نا بہٕ ژٕ، یورٕ چھُ پننِس پانس پتہٕ ووٚنمُت۔ دَپان، یُتھ نا بہٕ ژٕ گُمراہ گژھکھ، یُتھ نا بہٕ ژٕ، حق چھُ وَتہِ نِش ڈلان، حق چھُ۔ دۄہے چھُو تۄہہِ مومِنیٖن خۄداوندِ سٕنٛدِس بارگاہس منٛز حٲضِر گژھان، تَتہِ کیٛاہ چھُو پران؟ سورہ حمدس منٛز کیٛاہ چھُو پران تُہۍ؟ اہدنا الصراط، یعنی کہ پاک پروردگارا، اَسہِ ہاو تہٕ سیٚز وَتھ۔ پرُس چھُ مےٚ یہِ ییٚمہِ سۭتۍ بٲجان سٕنٛدِ زبٲنۍ بوٗزمُت کہِ فرمٲیش کران سون مولا حضرت امیر المومنین علیہ الصلوۃ والسلام، دَپان، انا صراط المستقیم، صراط المستقیم ہسا چھُ سون وٲے۔ یُتھ نا بہٕ ژٕ گُمراہ گژھکھ، یُتھ نا بہٕ ژٕ، حق چھُ وَتہِ نِش ڈلان۔ یُتھ نا بہٕ ژٕ گُمراہ گژھکھ، حق چھُ۔ دِلس تھاو یِہوٚے پژھ، دِلس تھاو۔ چھُے کران علی۔ چھُے کران علی۔ قبرِ ہُنٛد کیٛاہ خوف کھیٚیہِ، قبرِ ہُنٛد کیٛاہ؟ نامے علی یُس زیٚوِ پٮ۪ٹھ کھیٚیہِ۔ قبرِ ہُنٛد کیٛاہ خوف کھیٚیہِ؟ نامے علی یُس زیٚوِ پٮ۪ٹھ ہیٚیہِ۔ فشارے قبر تہٕ سوالے نکیرے۔ فشارے قبر تہٕ کری ژےٚ آسان علی علی، کری ژےٚ آسان۔ زباں کے ساتھ دل بولو۔ علی مولا، علی مولا۔ زباں کے ساتھ دل بولو۔ علی مولا، علی مولا۔ ہر ایک انسان میں تولا۔ علی مولا، علی مولا۔ نعرہ صلوات۔ صلی علی محمد و آل محمد۔ گوٚو محشر چھِ تَتھ تاپہٕ پرٛایہِ۔ محشر چھِ تَتھ۔ ساقی کوثر اَسہِ جام چاے۔ محشر چھِ تَتھ تاپہٕ پرٛایہِ۔ ساقی کوثر اَسہِ جام چاے۔ آسہِ محبن سایہِ کران، آسہِ محبن سایہِ کران۔ آے ونان علی علی۔ بیٚیہِ اَکہِ لَٹہِ، بیٚیہِ اَکہِ لَٹہِ۔ محشر چھِ تَتھ تاپہٕ پرٛایہِ، محشر چھِ تَتھ۔ ساقی کوثر اَسہِ جام چاے، ساقی کوثر اَسہِ۔ آسہِ محبن سایہِ کران، آسہِ محبن سایہِ کران۔ آے ونان علی علی، آے ونان۔ پُلے صراط کِتھٕ ترکھ، پُلے صراط۔ جنتُک ہوا کِتھٕ سرکھ۔ پُلے صراط کِتھٕ ترکھ، جنتُک ہوا۔ اگر ژٕ یژھان چھُکھ اَتھ پُلِ صراطس وُزملٕکۍ پٲٹھۍ چھِ، وُزملہِ ہِنٛدۍ پٲٹھۍ ترُن، اگر ژٕ یژھان چھُکھ یہِ جنت پنُن میٖراث بناوُن، تیٚلہِ کیٛاہ چھُے کرُن؟ تیٚلہِ تھاو میٖزان، کیٛاہ تھاوُن میٖزان؟ علی علی۔ میٖزان چھُ ترٛےٚ کٔرِتھ، اکھ حقٕچ، بیٛاکھ چھُ بٲطلٕچ۔ أکسٕے تھرٛاوس پٮ۪ٹھ تھاو کھۄر، یہِ چلی نہٕ کینٛہہ۔ کہِ یُس زن ترٛکر چھِ آسان بٲطلٕچ، بٲطل، یعنی کہِ میٖزان یُس زن چھُ، میٖزان گٔے ترٛکر، یعنی کہِ نتہٕ چھُ روزُن بٲطلس پٮ۪ٹھ، نتہٕ چھُ روزُن کتھ پٮ۪ٹھ؟ حقس پٮ۪ٹھ چھُ روزُن۔ یِتھ پٲٹھۍ غالبن تہِ ووٚنمُت، کیٛاہ چھُ ووٚنمُت؟ کسی ایک کا ہونا ہی بندگی ہے غالب، کسی ایک کا ہونا ہی بندگی ہے۔ جو روز قبلہ بدلتے ہیں وہ بے ایمان ہوتے ہیں۔ یا، حظ؟ مطلب، پُلِ صراط، پُلِ صراط کِتھٕ ترکھ؟ پُلِ صراط؟ غٲلبن حظ، غٲلبن۔ بھائی، کسی ایک کا ہونا ہی بندگی ہے غالب، کسی ایک کا ہونا ہی۔ جو روز قبلہ بدلتے ہیں وہ بے ایمان ہوتے ہیں۔ یہِ چھُ أکسٕے تھرٛاوس پٮ۪ٹھ گژھِ روزُن، دۄن تھرٛاون پٮ۪ٹھ گژھِ نہٕ روزُن کینٛہہ۔ دپان، پُلے صراط کِتھٕ ترکھ؟ پُلے صراط، جنتُک ہوا کِتھٕ سرکھ؟ یہِ چھُ مضموٗنِ انشاہس منٛز تہِ آمُت وننہٕ۔ رسول اللہ صلی اللہ علیہ وسلم جبرائیل امین علیہ السلامس ونان، ژٕ روز جنتہٕ کِس دروازس پٮ۪ٹھ، تتہِ کٔرۍ زِ واریاہ کٔرۍ زِ خبر گیری۔ کور، ژٕ چھُے میٖراث کمن ہُنٛد؟ ژٕ چھُے میانٮ۪ن وزیٖر سٕنٛدٮ۪ن مانن والٮ۪ن ہُنٛد۔ ژٕ چھُنہٕ مُنافِقن ہُنٛد میٖراث۔ تور ترٛٲوزٮ۪کھ نہٕ تِم کینٛہہ، تور ترٛٲوزٮ۪کھ تِمن یِمن مۄہرِ ولایت آسہِ، یِمن مۄہرِ ولایت آسہِ۔ وۄنۍ کیٛاہ چھُ کرُن اَسہِ؟ پُلے صراط کِتھٕ ترکھ؟ پُلے صراط، جنتُک ہوا کِتھٕ سرکھ؟ پُلے صراط کِتھٕ ترکھ؟ جنتُک ہوا؟ نیری تیٚلے دِلُک مُدعا، نیری تیٚلے تھاوُن میٖزان علی علی۔ تھاوُن میٖزان۔ مہربان، وۄنۍ پننِس پانس، تۄہہِ مومنیٖنن تہِ۔ محب چھِ أسۍ سٲری، وۄنۍ گوٚو مومن بنُن چھُ واریاہ مُشکِل۔ وۄنۍ مہربان، گر یژھان چھُکھ ژٕ مومن بنُن، مہربان، گر یژھان چھُکھ ژٕ نبی سٕنٛدِس امرس گژھِ سنُن، نبی سٕنٛدِس امرس۔ مہربان، گر یژھان چھُکھ ژٕ مومن بنُن، نبی سٕنٛدِس امرس۔ چاہے اس مصرعے کے اختتام پہ مجھے داد ملے یا نہ ملے، لیکن بچے سے لے کر جوانوں تک اور جوانوں سے لے کر بزرگوں تک میری آپ لوگوں سے گزارش ہے کہ ایک ایک ہاتھ سب کا اٹھنا چاہیے اور علی حق، علی حق کی آواز گونجنی چاہیے، وہ عرش تک پہنچنی چاہیے۔ اس مصرعے کے اختتام پر۔ مہربان، گر یژھان چھُکھ ژٕ مومن بنُن، مہربان، گر یژھان چھُکھ ژٕ، تیٚلہِ کیٛاہ چھُ کرُن؟ نبی سٕنٛدِس امرس گژھِ سنُن، نبی سٕنٛدِس امرس۔ نبی یِن کیٛاہ ووٚن؟ تٔمۍ ووٚن، علی مع الحق والحق مع علی۔ یعنی کہِ حق ہسا چھُ کٔمِس سۭتۍ؟ علی چھُ حقس سۭتۍ۔ یہِ وَنان تی۔ مہربان گر یژھان چھُکھ ژٕ مومن بنُن۔ مہربان گر یژھان چھُکھ ژٕ نبی سٕنٛدِس امرس گژھِ سَنُن۔ نبی سٕنٛدِس امرس۔ علی حق چھُے، علی حق چھُے، علی حق چھُے، حق چھُے۔ دی ژےٚ پہچان علی۔ علی حق، علی حق، علی حق، علی حق، علی حق، علی حق۔ دَپان، منزل کۭتیاہ آسہِ کرٛیٖٹھۍ پیٚیِن، منزل کۭتیاہ آسہِ؟ منزل کۭتیاہ آسہِ کرٛیٖٹھۍ پیٚیِن، زنجیٖر کٔرِتھ آسہِ قٲد تھٲوِتھ۔ منزل کۭتیاہ آسہِ؟ زنجیٖر کٔرِتھ آسہِ قٲد تھٲوِتھ، زنجیٖر کٔرِتھ آسہِ۔ میٖسم بٔنۍ تہٕ کھسہِ تہٕ دارس۔ سبحان اللہ۔ میٖسم بٔنۍ تہٕ کھسہِ تہٕ کرِ یہِ کاروان علی علی۔ سبحان اللہ، سبحان اللہ۔ یِم ٲسۍ محترم شیر علی مہربان صٲب، یِمو زَن یِم تہِ چھِ اَسہِ واریاہ کٲلۍ